پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دُنیاہَس پَزِ یہِ زانُن کہِ کیٛازِ چھُ بھارت کٲشرٮ۪ن خلاف وحشیانہٕ پالیسی جٲری تھٲوِتھ تہٕ کَتھ باتھ یا مذاکرات کرنہٕ بجایہِ جبرس کٲم ہٮ۪وان۔ وجہ چھُ صاف کہِ کٔشیٖرِ ہٕنٛدِس مسلس پٮ۪ٹھ چھُ بھارتُک موقف ناجٲیز۔ ریاستس پٮ۪ٹھ قٲبض آسنٕچ چھنہٕ بھارتس نِش کانٛہہ جٲیز دٔلیٖل کینٛہہ۔ سُہ چھُ گۄڈٕ دۄہ پٮ۪ٹھے ریاستہٕ کِس یُس زن تٲریٖخ چھُ تہٕ زمینی پزرس پٮ۪ٹھ کتھ کرنہٕ بجایہِ وۄتل بُجو سۭتۍ پتھ ہٮ۪وان آمُت تہٕ ریاستس اندر فوجی جرٲیمن منٛز ہُرٮ۪ر کران۔ مگر امہِ باوجوٗد 7 ؤرین ہٕنٛز ناکٲمی ہُنٛد بُتھ وٕچھنہٕ پتہٕ چھُ پٔتمیو 4 ؤریو پٮ۪ٹھ خاص طور فاشسٹ مودیَن ژھٔرِس تہٕ چھِنِس کٲشرِس عوامس پٮ۪ٹھ جنگ مسلط کوٚرمُت۔ جبر، گرفتٲری تہٕ جعلی مقابلن اندر نوجوانن ہُنٛد خوٗن کرنٕچ چھِ دٔرِتھ پتہٕ بھارتی فوجس لاکم یلہٕ آمٕژ تراونہٕ۔ مسلم دشمن مودی تہٕ بی جے پی یُک وہم چھُ کہِ کٲشرٮ۪ن ہٕنٛز نسل کشی سۭتۍ گژھِ مقبوضہٕ ریاستُک یُس زن تشخص چھُ یا مسلم اکثریت چھِ، سُہ سپدِ ختم تہٕ پتہٕ ہیٚکہِ نریندر مودی درست ریاستس اندر ہندوتوُک ایجنڈا نافذ کٔرِتھ۔ مودیَس پزِ یہِ زانُن کہِ پننہِ ناجٲیز تہٕ منوسمرتی ہٕنٛز یُس زن غٲر انسٲنی پالیسی چھُ، سُہ ہیٚکہِ نہٕ مقبوضہٕ ریاستٕچ زمینی حقیقت تبدیل کٔرِتھ، تِکیازِ مقبوضہٕ ریاستٕچ یُس زن مزاحمتی تٲریخ چھِ، سُہ چھُ امہِ کتھِ ہٕنٛز باوتھ کران کہِ ییٚمۍ باغٲرت عوام چھُنہٕ زانٛہہ کٲنٛسہِ غٲصِب سٕنٛدِس کشمیر دشمن ایجنڈس پٮ۪ٹھ نہ قناعت کوٚرمُت تہٕ نہ چھُن ظٲلمن برونٛہہ کنہِ سرنڈر کوٚرمُت، بلکہِ کرِ یہِ پالیسی یُس زن بھارتٕچ چھِ، بھارتس خلاف کٔشیٖرِ اندر نفرتس منٛز ہُرٮ۪ر، یُس زن آز تہِ درینٹھۍ سپدان چھُ۔ دہنے شیٚیہِ چھُنہٕ بھارتس صرف ییٚتہِ بے دخل سپدُن، بلکہِ چھُس پننٮ۪ن جرٲیمن ہُنٛد سزا تہِ تُلُن، تِکیازِ تٲریخس منٛز چھُ بارہا ظٲلمو پننٮ۪ن جرٲیمن ہُنٛد سزا تُلمُت۔